السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو دوستو، آز چھُ اَسہِ پَرُن تختی نمبر 22، یَتھ زَن أسۍ وَنان چھِ ادغامِ یرملون۔ کیٛاہ چھِ وَنان؟ ادغامِ یرملون۔ ادغامِ یرملون، تختی نمبر 24 چھُ اَسہِ پَرُن۔ حروفِ ادغام چھِ شےٚ آسان۔ حروفِ ادغام چھِ شےٚ: را، یا، را، میٖم، لام، واو، نوٗن۔ یرملون، حروفِ یرملون، یعنی حروفِ ادغام چھِ شےٚ: یا، را، میٖم، لام، واو، نوٗن۔ یِمن چھِ وَنان حروفِ یرملون۔ تنوین تہٕ نوٗن ساکن کے بعد، تنوین تہٕ نوٗن ساکنہٕ پتہٕ اگر یِمو حروفو منٛز لام یا را آو، تَمہِ ساتہٕ چھِنہٕ أسۍ غنہ کران کینٛہہ، تَمہِ ساتہٕ چھِنہٕ أسۍ، یعنی آواز نہٕ اَسہِ یِمن چھُپاوُن کینٛہہ۔ باقٕے ییٚمہِ ساتہٕ ہُم، یعنی میٖم، واو، نوٗن یا یا یی، تَمہِ ساتہٕ چھِ أسۍ غنہ کران۔ لیکن را اور لام ییٚمہِ ساتہٕ یی تنوین یا نوٗن ساکنہٕ پتہٕ، تَمہِ ساتہٕ چھِنہٕ أسۍ کیٛاہ کران؟ غنہ کران کِہیٖنۍ۔ یعنی تنوین گوٚو دو زبر، دو زیر اور دو پیش۔ یعنی اَمہِ پتہٕ اگر اَسہِ لام یا را آو، اَمہِ ساتہٕ کَرو نہٕ أسۍ غنہ کینٛہہ، یعنی نہ چھِ تَمہِ منٛز آواز چھُپاوُن کینٛہہ۔ باقین وِزِ چھِ أسۍ چھُپاوان۔ تھٲیتو دھیان، وۄنۍ پَرو أسۍ ڈایریکٹلی۔ اَتھ چھِ وَنان، یعنی ییٚمہِ ساتہٕ أسۍ، اَتھ چھِ وَنان، اس کو ادغام بلا غنہ اور ادغام تام بھی کہتے ہیں۔ یعنی ییٚمہِ ساتہٕ نہٕ أسۍ غنہ کَرو کِہیٖنۍ، اَتھ چھِ وَنان ادغام بلا غنہ اور ادغام تام تہِ چھِ أسۍ وَنان۔ تھٲیتو دھیان وۄنۍ یَتھ سیوٚدُے سبقَس پٮ۪ٹھ تُہۍ، ماشاء اللہ۔ ادغامِ را، ادغامِ را کَمہِ ساتہٕ چھِ أسۍ کَران؟ وٕچھ حظ۔ ییٚمہِ ساتہٕ تنوین یا نوٗن ساکنہٕ پتہٕ، تنوین دو زبر، دو زیر اور دو پیش پتہٕ، یا نوٗن ساکنہٕ پتہٕ، نوٗن ساکنہٕ پتہٕ را یی، تَمہِ ساتہٕ چھِنہٕ أسۍ غنہ کران کِہیٖنۍ، ڈایریکٹلی چھِ أسۍ پران، ٹھیٖک چھا؟ دیکھو، محمدُر، یہِ کہِ ییٚتٮ۪ن چھِ تنوین، دو پیش کی تنوین، رسول اللہ، ییٚتٮ۪ن چھِنہٕ أسۍ رُکان کینٛہہ، محمدُر رسول اللہ چھِنہٕ پران أسۍ کینٛہہ، بلکہِ محمدُر دُر رسول اللہ، ٹھیٖک چھا؟ یِتھَے کٔنۍ چھِ من ربک، ییٚتٮ۪ن چھِ نوٗن ساکن، نوٗن ساکنہِ پتہٕ آو را، اسی لیے أسۍ پرو ڈایریکٹلی من ربک، من ربک، من رب۔ اَمہِ ساتہٕ چھِ أسۍ میٖم رلاوان ڈایریکٹ کَتھ سۭتۍ؟ میٖم چھِ أسۍ رلاوان ڈایریکٹ راہَس سۭتۍ، نوٗن چھِنہٕ أسۍ اَمہِ ساتہٕ پران کِہیٖنۍ، کیٛازِ کہِ یَتھ پٮ۪ٹھ چھِ تشدیٖد، اور تشدیٖد والہِ حروٗف چھِ أسۍ پٔتمِس حروٗفَس سۭتۍ مِلاوان۔ ٹھیٖک چھا؟ من ربک۔ رؤوف الرحیم، فُر رحیم۔ یُس یہِ، یعنی دو پیش کی تنوین کے بعد چھِ را یِوان، اور یہِ چھِ أسۍ ڈایریکٹ رلاوان أتھۍ سۭتۍ، اور بیٚیہِ چھِنہٕ أسۍ غنہ کران اَتھ منٛز کینٛہہ، یعنی رُکان چھِنہٕ أسۍ کِہیٖنۍ۔ عیشة راضیة، عیشة دو زیر کی تنوین چھِ، تو دو زیر کی تنوین کے بعد چھِ یِوان را۔ اور ییٚمہِ ساتہٕ أسۍ، یعنی تنوین یا نوٗن ساکنہٕ پتہٕ را یی، اور أسۍ چھِ ڈایریکٹ پران، أسۍ چھِنہٕ غنہ کران اَتھ منٛز کِہیٖنۍ۔ عیشة راضیة۔ وۄنۍ سا ادغامِ لامَس منٛز چھُ تھاوُن ژھُٹِتھ یاد یہِ کہِ ادغامِ لام ییٚمہِ ساتہٕ یی، اَمہِ ساتہٕ تہِ چھِنہٕ أسۍ غنہ کران کینٛہہ، بلکہِ ڈایریکٹ چھِ أسۍ پٔتمِس حروٗفَس سۭتۍ رلاوان۔ اور نوٗن ساکن یا تنوین کے بعد اگر لام یی، تَمہِ ساتہٕ چھِنہٕ غنہ کران کِہیٖنۍ۔ دیکھو، ییٚمہِ ساتہٕ چھِ مِل لدنہ، مِل، میٖم لام زیر مِل، نوٗن چھِنہٕ أسۍ ییٚتٮ۪ن پَران کِہیٖنۍ، کیٛازِکہِ ییٚتٮ۪ن چھِ تشدیٖد، تشدیٖد برونٛہہ اگر کانٛہہ تہِ حروٗف یی، سُہ چھِ أسۍ تَتھ سۭتۍ رلاوان۔ وٕچھ سا، مِل لدنہ، مِل لدنہ، یہِ چھِ نوٗن ساکنہٕ پتہٕ آو لام، آو نا نوٗن ساکنہٕ پتہٕ لام۔ اَسہِ چھُ بوٗزمُت تنوین یا نوٗن ساکنہٕ پتہٕ اگر لام آو، تَمہِ ساتہٕ چھِ أسۍ ڈایریکٹ پران، تَمہِ ساتہٕ چھِنہٕ أسۍ زیٹھراوان کینٛہہ، تَمہِ ساتہٕ چھِنہٕ أسۍ غنہ کران کِہیٖنۍ۔ مِل لدنہ، کُلُّ لہ، کُلُّ لہ، کُلُّ، لُلّ لہ چھِنہٕ أسۍ پران کِہیٖنۍ، بلکہِ کُلُّ لہ۔ لام لام پیش لُل، لام لام پیش لُل چھِنہٕ أسۍ پران کینٛہہ، زیٹھراوُن چھِنہٕ، غنہ چھِنہٕ أسۍ کران کِہیٖنۍ۔ کُلُّ لہ، ٹھیٖک چھا؟ کیٛازِکہِ تنوین نوٗن ساکنہٕ پتہٕ اگر لام آو، أسۍ چھِ ڈایریکٹلی پران، أسۍ چھِنہٕ أسۍ غنہ کران اَتھ منٛز کِہیٖنۍ۔ یقل لہ، یقل کاف لام پیش کُل لہ، یَتھ چھِ نوٗن ساکن، اَتھ نوٗن ساکنہٕ پتہٕ اگر لام آو، أسۍ چھِ ڈایریکٹلی پران، أسۍ چھِ اَتٮ۪ن غنہ کران کِہیٖنۍ، ٹھیٖک چھا؟ یہِ چھُ تھاوُن تھوڑا یاد، یہِ چھُنہٕ تیوٗتاہ سخت کینٛہہ۔ بہت آسان ہے۔ تُہۍ دٔپِو، یہِ چھِ تیز تیز وَنان، بلکہِ یہِ چھُنہٕ تیوٗتاہ مسلہٕ کینٛہہ آسان۔ یہِ ہیٚکِو تُہۍ پانَے تہِ پٔرِتھ، تہٕ وۄنۍ چھُ تھوڑا بہت گایڈٮ۪نٕس چھِ ضروٗرت آسان، اَمہِ موٗجوٗب پٮ۪وان لیکچرَس منٛز تۄہہِ ہاوُن۔ رزقا لکم، قل، قاف لام زبر قل۔ یہِ چھُ دو زیر، اَسہِ چھُنہٕ وٕچھُن کینٛہہ، یہِ چھُ دو زیر، دو زیر کی تنوین۔ اَسہِ چھُ وٕچھمُت تنوین اور نوٗن ساکنہٕ پتہٕ اگر لام آو نا، اور یا را آو، اَمہِ ساتہٕ چھِ أسۍ ڈایریکٹ پَران، اَمہِ ساتہٕ چھِنہٕ أسۍ غنہ کران کِہیٖنۍ، آواز چھِنہٕ زیٹھراوان کِہیٖنۍ۔ رزقا لکم چھِنہٕ أسۍ پَران کینٛہہ، بلکہِ رزقا لکم، ٹھیٖک چھا؟ اُفٍّ لکم، اُفٍّ لکم، فا لام زیر فِل، فا لام دو زیر فِل، اُفٍّ لکم۔ فِل لکم چھُنہٕ اَسہِ پَرُن کینٛہہ، بلکہِ فِل لکم جلدی پَرُن، کیٛازِ دو زیر کی تنوین کے بعد لام آ رہا ہے، اسی لیے اَتھ منٛز کیٛاہ گژھِ؟ اَتھ منٛز چھِ أسۍ جلدی پَران، غنہ چھِنہٕ أسۍ کَران کینٛہہ۔ مِن لبنٍ، مِن لبنٍ، مِن لبنٍ، مِل، نوٗن ساکن کے بعد لام آ رہا ہے، اسی لیے کیٛاہ پَرو أسۍ؟ ڈایریکٹلی پَرو، غنہ کَرو نہٕ اَتھ منٛز کِہیٖنۍ۔ تہٕ اُمید چھُ تۄہہِ آسِوٕ، ماشاء اللہ، یہِ آمُت سمجھ۔ وٕچھ سا، یہِ پَرو أسۍ، وٕچھ سا۔ تنوین یا نون ساکن کے بعد حروف یرملون میں سے یا، واو، میم، نون۔ وۄنۍ اگر یومٍ آو، یا زبر یَو، میٖم نوٗن پیش مِن۔ اَکٕے یِم حروٗف، وٕچھ سا، یرملوٗنَس منٛز کٔژ حروٗف چھِ یِوان؟ یا، واو، میٖم، نوٗن، لام تہٕ را چھِ یِوان، لام تہٕ را۔ یِم زٕ پٔرۍ اَسہِ۔ وۄنۍ اگر یِم ژور آے، یومِن، یا، واو، میٖم، نوٗن، یومِن۔ دوسرے کلمے میں آئے تو غنہ کے ساتھ ملا کر پڑھیں گے۔ اَتھ منٛز چھِ اَسہِ غنہ کَرُن، یعنی غنہ کَرُن کیٛاہ گوٚو؟ غنہ کَرُن گوٚو ییٚمہِ ساتہٕ أسۍ تھوڑا زیٹھراوو آواز، نَستہِ منٛز چھُپاوو۔ أتھۍ چھِ وَنان ادغامِ ناقص بھی کہتے ہیں۔ اَتھ چھِ وَنان ادغامِ، ہُتھ ٲسۍ ادغامِ تام وَنان، یَتھ چھِ وَنان ادغامِ ناقص یا ادغامِ بلا غنہ۔ یَتھ چھِ وَنان ادغامِ مع غنہ، یعنی غنہ کے ساتھ۔ ہُتھ ٲسۍ وَنان ادغام بلا غنہ یا ادغامِ تام۔ یَتھ چھِ وَنان ادغامِ ناقص، ٹھیٖک چھا؟ ییٚمہِ ساتہٕ یِم ژور حروٗف یِم، تھٲیتو دھیان وۄنۍ۔ کَرو أسۍ تھوڑا یہِ زوٗم آوُٹ، اَمہِ پَتہٕ پَرو أسۍ یِم ژور۔ وٕچھ سا، گۄڈٕ چھِ اَسہِ یا پَرُن، اَمہِ پَتہٕ چھِ اَسہِ واو پَرُن، اَمہِ پَتہٕ چھِ یہِ نوٗن تہٕ اَمہِ پَتہٕ چھُ یہِ پَرُن۔ تھٲیتو دھیان، گۄڈٕنٮ۪تھ پَرو أسۍ یہِ۔ یَو، یَو، یا زبر یَو، میٖم نوٗن پیش مِن، میٖم تہٕ نوٗن چھُ پَرُن، ٹھیٖک چھا؟ تھٲیتو دھیان، گۄڈٕنٮ۪تھ پَرو أسۍ یا، یَو قٲیدٕ۔ ٹھیٖک چھُ۔ ہاں۔ وٕچھ سا، ادغامِ یا۔ وۄنۍ چھُ اَسہِ بوٗزمُت کہِ ییٚمہِ ساتہٕ، یعنی حروٗفِ تنویٖن نوٗن ساکنہٕ پَتہٕ کیٛاہ یی؟ حروٗف تنویٖن نوٗن ساکنہٕ پَتہٕ یی کیٛاہ؟ کانٛہہ تہِ، یعنی تنویٖن نوٗن ساکنہٕ پَتہٕ، تنویٖن گوٚو دو زبر، دو زیر اور دو پیش۔ پَتہٕ اگر یا نوٗن ساکنہٕ پَتہٕ کیٛاہ یی؟ یا، واو، میٖم، نوٗن، یومِن۔ یِمو ژورو حروٗفو منٛز کانٛہہ تہِ حروٗف یی، اَمہِ ساتہٕ چھِ أسۍ کیٛاہ کَران؟ اَمہِ ساتہٕ چھِ أسۍ اِخفا، یعنی غنہ کَران، ٹھیٖک چھا؟ ہمزہ یا زبر اَے، یا ہمزہ پیش یُ، تا کھڑا زبر تا، اَن یُؤتا، اَن یُؤتا، اَن یُؤتا چھِنہٕ أسۍ پَران کینٛہہ، بلکہِ اَتھ منٛز چھِ أسۍ تھوڑا رُکان، یعنی غنہ کَران۔ اَن یُؤتا، اَن یُؤتا، اَن یُؤتا کیٛازِ پوٚر اَسہِ؟ نوٗن ساکنہٕ پَتہٕ کیٛاہ آو؟ یا آو۔ نوٗن ساکنہٕ پَتہٕ کیٛاہ آو؟ یا۔ ییٚمہِ ساتہٕ تہِ نوٗن ساکنہٕ پَتہٕ یا یی، تَمہِ ساتہٕ چھِ أسۍ کیٛاہ کَرُن؟ تَمہِ ساتہٕ چھِ أسۍ ڈایریکٹ أسۍ کیٛاہ کَران؟ غنہ کَران۔ ٹھیٖک چھا؟ یہِ چھُ تھاوُن یاد تۄہہِ۔ اَن یُؤتا، دھیان تھٲیزیو، اگر نہٕ اَتٮ۪ن آو سَمٕجھ، ییٚتٮ۪ن یی سَمٕجھ۔ وٕچھ سا، ییٚتٮ۪ن چھُ نوٗن ساکِن، چھا نوٗن ساکنہٕ پَتہٕ کیٛاہ چھُ؟ بیٚیہِ یہِ یا چھُ آمُت۔ وٕچھ سا، من یعمل، من یعمل چھِنہٕ أسۍ پَران کینٛہہ، من یعمل نہٕ کینٛہہ، من یعمل، من یعمل، ییٚتٮ۪ن چھِ أسۍ تھوڑا رُکان، یعنی غنہ کَران یَتھ منٛز، یعنی تھوڑا اَسہِ نَستہِ منٛز آواز چھُپاوان۔ من یعمل، ٹھیٖک چھا؟ اَکھ مِنَٹ۔ ہاں۔ یومِن۔ یا، اچھا، میٖم یا زبر مَے، یا واو زبر یو، میٖم دو زیر مِن، می یومِن، می، میٖم یا زیر می، میٖم یا زیر می، یا واو زبر یو، میٖم دو زیر مِن، می یومِن، می یومِن، می یومِن کیٛازِ پوٚر اَسہِ اَتٮ۪ن؟ یہِ چھُ تھاوُن دھیان۔ می یومِن پوٚر اَمہِ موٗجوٗب نوٗن ساکنہٕ پَتہٕ چھُ یا آمُت، اسی لیے پَرو اَتھ منٛز غنہ کَرو تھوڑا بہت، نَستہِ منٛز چھُکھ آواز۔ می یومِن پَرو، ٹھیٖک چھا؟ یہِ چھُ تھاوُن تۄہہِ یاد تھوڑا بہت۔ تیوٗتاہ سخت چھُنہٕ کینٛہہ، تھوڑا، یعنی یہِ چھُ بالکل آسان، یہِ چھُ ییٚمہِ ساتہٕ قرآن پاک چھُ پَران، تَمہِ ساتہٕ چھِ پانَے تَران سَمٕجھ۔ تھوڑا بہت چھُ گایڈٮ۪نٕس ہٕنٛز ضوٚرَتھ آسان۔ من یقول، من یقول، من یقول، من یقول، من یقول چھُنہٕ أسۍ پَران کینٛہہ، بلکہِ تھوڑا چھُ اَتھ منٛز رُکُن۔ من یقول، من یقول، من یقول۔ تۄہہِ آسِوٕ سَمٕجھ آمُت، نوٗن ساکنہٕ پَتہٕ کیٛاہ آو؟ یا آو، ٹھیٖک چھا؟ وجوہ، ییٚتٮ۪ن چھِ دو پیش، دو پیش کی تنوین چھِنا، دو زبر دو زیر دو پیش کو تنوین کہتے ہیں۔ تنوین کے بعد یا آو وۄنۍ یا، اور اَمہِ ساتہٕ کیٛاہ کوٚر أسۍ؟ تھوڑا غنہ کَرو۔ وجوہ یومئذ، وجوہ، اَتٮ۪ن چھُپو أسۍ، وجوہ یومئذ پوٚر نہٕ اَسہِ ڈایریکٹ کینٛہہ، بلکہِ اَسہِ کوٚر تھوڑا بہت، تھوڑا بہت کوٚر اَسہِ اَتھ منٛز کیٛاہ، یعنی تھوڑا غنہ کوٚر اَتھ منٛز، تھوڑا چھُپو یہِ آواز اَتھ منٛز، تَمہِ منٛز لوٚگ اَتھ ٹایم تھوڑا یہِ۔ وجوہ یومئذ، ٹھیٖک چھا؟ ان یشاء، نوٗن ساکِن، یہِ چھُ نوٗن ساکِن، چھا نوٗن ساکِن؟ نوٗن ساکِن پَتہٕ کیٛاہ آو؟ یا آو، چھُنہ؟ اَمہِ ساتہٕ کَرو أسۍ تھوڑا غنہ۔ ان یشاء، ان یشاء پَرو نہٕ کینٛہہ، ان یشاء، ٹھیٖک چھا؟ تھاوُن یاد۔ وۄنۍ اگر واو یی، واوَس منٛز تہِ چھُ یِہوٚے قٲیدٕ۔ ییٚمہِ ساتہٕ تہِ واو یی، یعنی تنویٖن نوٗن ساکنہٕ پَتہٕ، تَمہِ ساتہٕ تہِ چھُ تھوڑا غنہ کَرُن۔ وٕچھ سا، الہا واحدا، الہا واحدا، الہا واحدا، الہا واحدا۔ ٹھیٖک چھا؟ ہا واحدا، دو زبر کی تنوین کے بعد کیٛاہ چھُ یِوان؟ ییٚمہِ ساتہٕ واو یی تنویٖن نوٗن ساکنہٕ پَتہٕ، تَمہِ ساتہٕ چھِ أسۍ تھوڑا غنہ کَران۔ رحیم ودود، ودود، رحیم ودود۔ دو پیش کی تنوین پَتہٕ آو واو، اسی لیے یَتھ منٛز کَرو أسۍ تھوڑا غنہ۔ إن وهبت، إن وهبت، إن وهبت۔ اِو، تھوڑا کوٚر اَسہِ گُناہ اَتھ منٛز، ٹھیٖک چھا؟ یہِ چھُ تھاوُن تۄہہِ یاد، کیٛازِکہِ نوٗن ساکِن کے بعد واو آ رہا ہے، ٹھیٖک چھا؟ من ورائهم، من ورائهم، من ورائهم۔ نوٗن ساکِن پتہٕ کیٛاہ آو؟ واو آو، اسی لیے کوٚر گُناہ اَتھ منٛز۔ جنات وعيون، جنات وعيون۔ یعنی جنات، دو زیر کی تنوین کے بعد آو واو، اسی لیے کٔر اَتھ منٛز گُناہ اَسہِ، ٹھیٖک چھا؟ من وعد، من وعد، من وعد پوٚر نہٕ ڈایریکٹ کینٛہہ، جلدی، من وعد پوٚر، ٹھیٖک چھا؟ ادغامِ میم ییٚمہِ ساتہٕ یی، وۄنۍ کیٛاہ چھِ پَرُن؟ اَمہِ ساتہٕ تہِ چھِ اَسہِ کیٛاہ کَرُن؟ گُناہ کَرُن۔ رسول من الله، رسول من الله۔ دو پیش کی تنوین کے بعد میم ییٚمہِ ساتہٕ آو، یہِ چھِ حروفِ یرملون چھِ، حروفِ ادغام چھِ، حروفِ ادغام ییٚمہِ ساتہٕ یی دو پیش کی تنوین کے بعد میم، خصوصاً میم ییٚمہِ ساتہٕ یی، تَمہِ ساتہٕ چھِ أسۍ گُناہ کَران۔ اَتھ منٛز چھِ حروفِ یرملون منٛز چھُ تھاوُن یا لام تہٕ را ہٕے یوت، ییٚتھۍ منٛزٕے یوت چھُنہٕ گُناہ گژھان کِہیٖنۍ، باقیَن تمام حروفَن منٛز چھُ گُناہ گژھان، ییٚمہِ ساتہٕ تِم کَمہِ پَتہٕ یِن؟ تنوین تہٕ نوٗن ساکنہٕ پَتہٕ یِن، ٹھیٖک چھا؟ صراطا مستقيما، طا مستقيما۔ دو زیر کی تنوین کے بعد میم آ رہا ہے، ٹھیٖک چھا؟ ییٚمہِ ساتہٕ تہِ دو زیر کی تنوین کے بعد میم یی یا تنوین یا نوٗن ساکن کے بعد میم یی، تَمہِ ساتہٕ چھِ أسۍ گُناہ کران۔ صراطا، صراطا مستقيما چھِنہٕ پران أسۍ کینٛہہ، بلکہِ اَتٮ۪ن چھُ گُناہ کران أسۍ، ٹھیٖک چھا؟ صراطا مستقيما، ٹھیٖک چھا؟ عمن، عمن، عمن پَرو نہٕ ڈایریکٹ کِہیٖنۍ، اَتہِ چھُ پَرُن تھوڑا عمن، ییٚتٮ۪ن چھُ گُناہ کَرُن میٖمَس منٛز، کیٛازِکہِ نوٗن ساکنہٕ پَتہٕ کیٛاہ آو؟ میٖم۔ خير من، خير من، خير من۔ دو پیش کی تنوین کے بعد کیا آ رہا ہے؟ میم آ رہا ہے، ٹھیٖک چھا؟ من مثله، من مثله، من مثله، ٹھیٖک چھا؟ ادغامِ نوٗنَس منٛز چھُ تھاوُن یاد، من نبي، من نبي، من نبي، من نبي، من نبي، من چھِ زیٹھراوان، اَمہِ موٗجوٗب نوٗن ییٚمہِ ساتہٕ تہِ کیٛاہ یی، یعنی نوٗن یی، یعنی ییٚمہِ ساتہٕ تہِ نوٗن یی کَمہِ پَتہٕ، یعنی تنویٖن یا نوٗن ساکنہٕ پَتہٕ، تَمہِ ساتہٕ چھِ أسۍ نوٗنَس منٛز یعنی اخفاء، یعنی غنہ کران، یعنی آواز تھوڑی دیر ہم چھپاتے ہیں۔ نورا نهدي، نورا رن نهدي، رن نهدي، رن نهدي چھِنہٕ أسۍ جلدی جلدی پَران کینٛہہ، بلکہِ رن نهدي، اَتھ منٛز چھِ أسۍ غنہ کران، ٹھیٖک چھا؟ من نعمة، من نعمة، نوٗن ساکن کے بعد نوٗن آ رہا ہے، اسی لیے کیٛاہ کرو اَتھ منٛز؟ اَتھ منٛز کرو أسۍ غنہ، ٹھیٖک چھا؟ لمن نريد، لمن نريد، لمن نريد، لمن نريد۔ من نريد، نوٗن ساکن چھُ آمُت، نوٗن ساکن کے بعد کیٛاہ چھُ یِوان؟ نوٗن آو، اسی لیے کرو اَتھ منٛز کیٛاہ؟ یعنی غنہ۔ فمن نكث، فمن نكث، فمن نكث، ٹھیٖک چھا؟ فمن نكث ییٚتٮ۪ن۔ نوٗن ساکن کے بعد آو نوٗن، ٹھیٖک چھا؟ یعنی تنویٖن تہٕ نوٗن ساکنہٕ پَتہٕ ییٚمہِ ساتہٕ تہِ أسۍ نوٗن یی، تَمہِ ساتہٕ چھِ أسۍ کیٛاہ کران؟ غنہ کران۔ من ناصرين، من ناصرين، من ناصرين۔ ییٚمہِ ساتہٕ نوٗن ساکنہٕ پَتہٕ کیٛاہ آو؟ نوٗن آو۔ اور اَمہِ ساتہٕ چھِ أسۍ غنہ کران۔ ٹھیٖک چھا؟ انشاءاللہ اُمید چھِ آزُک سبق آسِوٕ تۄہہِ انشاءاللہ پوٗرٕ سمجھ آمُت۔ اگر نہٕ سمجھ آو، لیکچر کِس ڈِسکرِپشن یا یَتھ کومنٹ باکسَس منٛز ہیٚکِو تُہۍ ؤنِتھ کُس لیکچر آو نہٕ تۄہہِ سمجھ، سُہ لیکچر ہٮ۪کو أسۍ انشاءاللہ بیٚیہِ اپلوڈ کٔرِتھ۔ کوئی جلد بازی کا کام نہیں ہے۔ انشاءاللہ أسۍ چھِ اَمے کامہِ خٲطرٕ ماشاءاللہ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ قوٲیِد تۄہہِ تام واتناوان، کیٛازِ یہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم فرموو، اگر تۄہہِ اَکھ، یعنی اَکھ کَتھ آسہِ پَے، واتنٲیِو بیٚیِس تام، بلکہِ یہِ کَتھ تَتھ پٮ۪ٹھ سُہ نفر پَکنایہِ برٛونٛہہ اور اَمہِ سۭتۍ بَنِوٕ تۄہہِ تہِ ماشاءاللہ ہدایتُک ذٔریعہٕ اور یہِ بَنِوٕ تۄہہِ نجاتُک ذٔریعہٕ ٲخرتَس منٛز۔ تہٕ انشاءاللہ دُعا کٔرِو میٛانہِ خٲطرٕ تہِ۔ اور پنٛنہِ خٲطرٕ تہِ اِنشاء اللہ۔ تہٕ یہِ سیٖریٖز کَرو أسۍ کَمپٕلیٖٹ۔ اَمہِ پَتہٕ چھُ اِنشاء اللہ اَسہِ، اِنشاء اللہ اَصٕل، یعنی پٕلان دُعاہَن ہُنٛد سِلسِلہٕ جٲری تھاوُن۔ اور اس کے بعد ہم انشاء اللہ الرحمن کیا کریں گے، اَمہِ پَتہٕ لاگو أسۍ ماشاء اللہ قرآن پاکُک، قرآن پاک، یعنی ختمِ قرآن کَرُن انشاء اللہ، یعنی سورہ ناس سے لے کر ہم انشاء اللہ ایک ایک پارہ، پارہ پارہ ختم کر کے انشاء اللہ پورا کمپلیٹ کریں گے قرآن پاک کو، پوٗرٕ کمپلیٖٹ کَرو أسۍ قرآن پاک۔ صرف آپ کے ساتھ کی ضرورت ہے، تۄہہِ چھُو ساتھ دیُن، تۄہہِ چھُو زیادٕ کھۄتہٕ زیادٕ ویٖڈیو شِیر کَرُن، لایِک کَرُن، کمٮ۪نٛٹ کَرُن، پَنٕنۍ راے دِنۍ، کَتٮ۪ن کِتھ کٔنۍ شوٗبہِ، کِتھ کٔنۍ چھُ کَرُن، کِتھ کٔنۍ چھُ پَکُن۔ آپ کے خیالات کا بھی اظہار، آپ اپنے خیالات کا بھی اظہار کر سکتے ہیں۔ تو اَمہِ موٗجوٗب چھُ ماشاء اللہ أزکِس لیکچرس منٛز انشاء اللہ یُتُے۔ انشاء اللہ مِلو نیکسٹ لیکچرس منٛز۔ خدا حافظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔